ہوکس بوکس پیش کرتا ہے۔ سکینہ چھِ سکوٗل گژھان۔ تہٕ سکینہ سٕنٛدِس کلاسس منٛز وۄستاد سکینہس اکھ سوال پرژھان۔ سُہ چھُ سوال کران زِ خوٗنٕکۍ چھِ واریاہ مُختٔلِف قٕسم۔ تہٕ سکینہس چھُنہٕ جواب پتہ۔ امہِ مۄکھٕ چھِ سۄ ٹیچرس پرژھان۔ فرق کیٛاہ چھا؟ او، یہِ چھُ اکھ اہم سوال سکینہ۔ اے دوستو، ییٚلہِ تُہۍ خوٗنُک لفظ بوزان چھِو، تُہنٛدِس ذہنس منٛز کیٛاہ چیٖز چھِ پاپ اپ گژھان؟ شاید اکھ ہسپتال، رنگ چھُ وۄزُل۔ خوٗنس مُتعلق چاہے تُہۍ کانٛہہ تہِ سوٗنٛچِو، یہِ چھُ سُہ چیٖز یُس تُہنٛدِس جسمس زِنٛدٕ روزنہٕ خٲطرٕ ضروٗرت۔ تۄہہِ وٕچھِو أزکِس قسطس منٛز خوٗنٕکۍ مُختٔلِف قٕسمن پٮ۪ٹھ تہٕ زانُن زِ خوٗنٕکۍ قٕسم کیٛازِ چھِ فرق تھاوان۔ خوٗن کیٛازِ چھُ مُختٔلِف؟ خوٗن ہیوی شکلہ باوجوٗد۔ تۄہہِ گٔژھِو یہِ زٲنِتھ حٲران زِ پرٛٮ۪تھ کانٛہہ چھُنہٕ اکی قٕسمُک خوٗن آسان۔ آ، در حقیقتس منٛز چھِ انسانن نِش خوٗنٕکۍ چھِ مُختٔلِف قٕسم۔ تہٕ اتھ کمپلیکسُک تعین چھُ مُختٔلِف پروٹین سۭتۍ گژھان۔ سیل چھُ میمبرین کِس نیبرِمِس تھس پٮ۪ٹھ واقع آسان، یتھ اینٹیجن ونان چھِ۔ یِم اینٹیجن خوٗنٕکۍ سفید خلین سۭتۍ مِلِتھ چھِ تۄہہِ وائرس تہٕ بیکٹیریا نِش بچاوان تہٕ تِم کُنہِ تہِ لاگہِ گژھنہٕ نِش رُکاوان۔ نہ صرف یہِ، بلکہ یِم اینٹیجن چھِ شناختی ٹھیٖک پٲٹھۍ تہِ کٲم کران تاکہ تُہنٛد مدافعتی نظام چھُ سُہ چھُ نہٕ تِمن غٲر ملکی مادٕ سمجھان تہٕ چھُ تِمن پٮ۪ٹھ حملہٕ کران۔ مگر اہم سوال چھُ یہِ زِ یِم اینٹیجن کِتھ کٔنۍ چھِ سانٮ۪ن خوٗنٕکۍ قٕسمن منٛز فرق پٲدٕ کران۔ تۄہہِ وٕچھِو، اینٹیجنن ہٕنٛدۍ چھِ زٕ اہم قٕسم۔ اتھ خوٗنس منٛز ہیٚکہِ اے تہٕ بی ٲسِتھ، تہٕ تُہنٛد خوٗنُک گروپ چھُ غٲر موجوٗدگی پٮ۪ٹھ منحصر۔ تُہنٛدٮ۪ن خوٗن کٮ۪ن خلین منٛز چھِ یِمن دۄن اہم قٕسمن ہٕنٛدٮ۪ن اینٹیجنن ہٕنٛز موجوٗدگی تہٕ امتزاج۔ مثالے، اگر تُہنٛزن سیلن منٛز اے تہٕ بی دۄشوٕے اینٹیجن چھِ، تُہنٛد خوٗنُک قٕسم آسہِ اے بی۔ تہٕ اگر تۄہہِ نِش صرف اے اینٹیجن چھِ، تۄہہِ آسہِ اکھ قٕسم اے گروپ۔ ییٚلہِ زن تۄہہِ بی خوٗن چھُو، امیُک مطلب چھُ زِ تۄہہِ چھِ صرف بی اینٹیجن۔ اگر تُہنٛدٮ۪ن خلین منٛز کانٛہہ اینٹیجن آسہِ نہٕ، تیٚلہِ چھِو تُہۍ اکہِ قٕسمُک او نفر۔ مےٚ چھِ پَے زِ تُہۍ کیٛاہ چھِو سونٛچان، تیٚلہِ کیٛاہ چھُ یِمن مثبت تہٕ منفی علامتن مُتعلق؟ آ، اگر سانٮ۪ن خلین منٛز رے اینٹیجن چھِ، تیٚلہِ چھِ أسۍ رے مثبت آسان، تہٕ اگر یہِ غٲر حٲضِر چھُ، پتہٕ چھُ سانہِ خوٗنٕکۍ قٕسمُک تعین رے منفی کِس طورس پٮ۪ٹھ کرنہٕ یِوان۔ مگر بیٛاکھ اکھ اہم سوال چھُ یہِ زِ خوٗنٕکۍ قٕسم کیٛازِ چھُ فرق تھاوان؟ خوٗن منتقل کرنہٕ خٲطرٕ رٹن وٲلۍ سٕنٛدِس خوٗنٕچ قٕسمس مُطٲبِق آسُن چھُ زِندگی تہٕ موتُک معاملہٕ۔ اگر کٲنٛسہِ اے بلڈ گروپ وٲلِس شخصس بی یا وائس ورسا خوٗن دِنہٕ چھُ یِوان، تیٚلہِ کرِ تٔمۍ سُنٛد مدافعتی نظام اتھ خطرٕ سمجھان تہٕ اتھ پٮ۪ٹھ حملہٕ کرُن شروٗع، ییٚمہِ سۭتۍ منتقل گژھن وول خوٗن چھُ پھٹان۔ مگر اے بی یا ٹائپ او خوٗنہٕ والٮ۪ن لوٗکن خٲطرٕ چھِ چیٖز ہنا مُختٔلِف۔ اگر تۄہہِ پننٮ۪ن خلین ہٕنٛدِس سطحس پٮ۪ٹھ اے تہٕ بی دۄشوٕے اینٹیجنز چھِ، تیٚلہِ ہیٚکہِ اے بی خوٗن وٲلِس کٲنٛسہِ نِش منتقلی حٲصِل کٔرِتھ۔ بی، اے بی یا او خوٗن۔ مگر اگر تۄہہِ خوٗنُک قٕسم چھُ، تیٚلہِ چھُ تُہنٛدٮ۪ن وۄزجہِ خوٗنہٕ سیلن منٛز نہٕ اے تہٕ نہٕ بی اینٹیجن۔ تۄہہِ ہیٚکہِ او خوٗن وٲلِس شخصس صرف او خوٗنہٕ سۭتۍ منتقلی حٲصِل کٔرِتھ۔ کیٛاہ تۄہہِ چھا پتہ زِ 1909 منٛز بنیو آسٹریا ہُک سائنس دان کارل لینڈسٹینر گۄڈٕنیُک نفر ییٚمۍ جور اہم خوٗن کین گروپن۔ امہِ علاوٕ چھِ ہونٮ۪ن منٛز انسانن ہٕنٛدِس مقابلس منٛز 13 قٕسمٕک خوٗن گروپ آسان۔ مےٚ چھُ وۄمید زِ تۄہہِ ہیٚچھِو أزکِس پستس منٛز کینٛہہ نوٚو تہٕ بیٚیہِ لٹہِ مِلو بہٕ اکھ نوٚو دٔلیٖل۔